أعوذ بالله السميع العليم من الشيطان اللعين الرجيم۔ بسم الله الرحمن الرحيم۔ یۄس آز یُس یہِ نٔو خبر آیہِ، یُس ایرانَس پٮ۪ٹھ اٹیک کوٚر اسرائیلن تہٕ امریکہن، أسۍ سٲلِم مومِن چھِ اَمِچ مذمت کران۔ وٕنِس تام یۄس یہِ خبر آیہِ، یُس یہِ گٔے وٕنکیٚنَس حملہٕ ایرانَس پٮ۪ٹھ، یَتھ منٛز واریاہ اَکھ خبر آیہِ کہِ شہیٖد آو کرنہٕ، تَتھ منٛز تِم خاص خاص نفر۔ لہذا چھِ اَمِچ أسۍ مذمت کران تہٕ انشاء اللہ تعالیٰ کہِ رہبر معظم سید علی خامنہ یَس دی کامیٲبی۔ یِتھ پٲٹھۍ اَکھ مومِن نیران چھِ میدانِ کارزارَس منٛز، یعنی یُس حسینی بٔنِتھ نیران چھِ کارزارَس منٛز، یِتھَے پٲٹھۍ چھِ رہبر معظم سید علی خامنہ ای صٲب چھِ حسینی بٔنِتھ درٛامُت اَتھ میدانَس منٛز۔ یہِ اوس مظلوٗمَن حمایت کران، مظلوٗمَن مدد کران، مظلوٗمَن ہٕنٛز آواز تُلان۔ یِتھ پٲٹھۍ امام عالی مقام علی مرتضیٰ علیہ الصلوۃ والسلام تہٕ امام عالی مقام امام حسین علیہ الصلوۃ والسلام یِہوٚے مِشن ہٮ۪تھ چھِ رہبر معظم سید علی خامنہ ای یِمن مُسلمانن یہِ سمجھاو نہٕ کِہیٖنۍ۔ یَتھ مُتعلِق ووٚن امام خمینیَن، وَنیو کہِ اگر اکھ یِم مُسلمان اکھ اکھ بالٹیٖن تُلن، یِم ترٛاوَن تہٕ اسرائیلَس یی سہلاب۔ مگر امام خمینی رحمتہ اللہ علیہن ووٚن تَمہِ ساتہٕ یہِ آلو، یعنی کہِ کُنی گٔژھِو، تقسیٖم مہ گٔژھِو کِہیٖنۍ۔ مُسلمانن پَزِ سٲلمن یکجہتی کَرٕنۍ تہٕ یہِ دُشمن گژھِ پانے کمزور۔ مگر مُسلمانن آو نہٕ سمجھ کِہیٖنۍ۔ مولاہِ کائنات علی ابن ابی طالب علیہ الصلوۃ والسلام چھِ یِہوٚے درس اَسہِ دِوان۔ تہٕ یا امام خمینی یا رضوان اللہ تعالیٰ عنہ، تِمو تہِ ووٚن یِہوٚے کہِ مُسلمانو، تُہۍ گٔژھِو یکجا، کیازِ ییٚمہِ ساتہٕ أکِس مُسلمانَس پٮ۪ٹھ حملہٕ گژھِ، پَتہٕ گژھِ بیٚکِس مُسلمانَس پٮ۪ٹھ۔ اگر وٕنکیٚنَس ایرانَس پٮ۪ٹھ گژھِ، یہِ گژھِ پَتہٕ بیٚکِس مُلکَس پٮ۪ٹھ تہِ۔ اگر حضرت آیت اللہ سید علی سیستانی فرماوان چھِ کہِ اگر نہٕ خامنہ ای صٲب آسہِ کِہیٖنۍ، سانٮ۪ن سرن پٮ۪ٹھ روزن نہٕ عمامہٕ کِہیٖنۍ تہٕ اسلام روزِ نہٕ کِہیٖنۍ، کیازِ کہِ اسلامُک پاسدار چھُ وٕنکیٚن کِس وقتس منٛز امام خامنہ ای۔ یِمن مومنیٖنن چھِ یِہوٚے گُزٲرِش یِوان کرنہٕ، ییٚمہِ ساتہٕ سحر وقت آسہِ، ییٚمہِ ساتہٕ افطار وقت آسہِ، ییٚمہِ ساتہٕ تہِ نمازِ وقت آسہِ، تَمہِ ساتہٕ گژھِ دُعا کرُن ایران خٲطرٕ تہٕ بیٚیہِ رہبر معظم سید علی خامنہ ای سٕنٛدِ باپتھ۔ کیازِ کہِ وقتِ دُعا، خۄدا تعالیٰ چھُ دُعا قبوٗل کران۔ کیازِ مظلوٗمن حمایت کرنہٕ باپتھ یُس مظلوٗمن ہٕنٛز کتھ آسہِ کران، مگر یِم امام خامنہ یَس یِم مانن وٲلۍ آسن، تِم کرن دُعا ضروٗر۔ مُسلمانن پزِ دُعا کرُن أمۍ سٕنٛدِ باپتھ۔ ییٚمہِ ساتہٕ ایران کامیاب گژھِ، أسۍ سٲلِم مُسلمان چھِ کامیاب۔ اگر خۄدا نخواستہٕ ایرانس کینٛہہ گوٚو، أسۍ سٲلِم مُسلمان چھِ ناکام۔ بس أسۍ چھِ یِہوٚے توقع تھاوان مُسلمانن پٮ۪ٹھ، یِمن لوٗکن پٮ۪ٹھ، مومنن پٮ۪ٹھ، یِم کرن ہر وقتہٕ نمازِ پٮ۪ٹھ دُعا، بیٚیہِ آسن پران أمن یجیب المضطر اذا دعا۔ ییٚمہِ ساتہٕ تہِ کانٛہہ ختم، کانٛہہ عمل آسن کران، کانٛہہ ختم آسن کران، تتھ منٛز آسن یِہوٚے دُعا کران، دُعا آسن کران سٲنِس وقتہٕ کِس امامس رہبر معظم سید علی خامنہ یَس تھٲوِن بصحیح سلامت، تٔمِس کٔرِن کامیٲبی عطا۔ یِتھ پٲٹھۍ مولاہِ کائنات علی ابن ابی طالب علیہ الصلوۃ والسلام تِمن غزواتن منٛز کامیٲبی ٲس گژھان، یتھ منٛز پیغمبرس پیوٚو ونُن، ناد علی مظہر العجائب۔ بس علی علیہ الصلوۃ والسلام اوس یِوان تہٕ جنگ ٲسۍ کیٛاہ کامیاب ٲسۍ تِم جنگ گژھان، تِم غزوات ٲسۍ کامیاب گژھان۔ یِتھے پٲٹھۍ رہبر معظمس کرِ انشاء اللہ تعالیٰ وقتُک امام، امام عصر، امام زمان عجل اللہ تعالیٰ، بس تٔمِس یی غٲبی مدد کرِ تٔمِس اللہ تعالیٰ۔ باقی والسلام ورحمۃ اللہ وبرکاتہ۔